از ونیا نیٚچوٗ، از ونیا نیٚچوٗ یتھ پُرفتن دورس منٛز، ہتہٕ حض مےٚ کیٛاہ مٲلِس سۭتۍ؟ مٲلۍ سُنٛد قرض دار ژاو آنٛگنس منٛز، یہِ چھُ نیٚچوِس ونان، ہے مول داری مےٚ پونٛسہٕ رۄپیس 10,000۔ نیٚچوٗ گژھِ ہا یورٕ ونُن، گژھ قبرِ نِش گژھُس تٔتی منٛگُس۔ انا للہ و انا الیہ راجعون۔ یہِ چھُ حق أمِس نیٚچوِس۔ باقٕے گوٚو، مےٚ چھُ اَمہِ برونٛٹھ ووٚنمُت، یِم زن جنازس پٮ۪ٹھ کتھٕ گژھان، یِم چھِ کتھن یوتن تام محدوٗد، بس۔ یُس جنازس پٮ۪ٹھ تۄہہِ ونہِ، اگر میٲنِس مٲلِس سۭتۍ کٲنٛسہِ حساب و کتاب، سُہ ییٖزیو مےٚ نِش۔ ییٚلہِ تِمن نِش گژھان، تِم کران جوابٕے، دپان، اسہِ چھُنہٕ پَیی، اسہِ چھُنہٕ خبرٕے ژےٚ چھُے میٲنِس مٲلِس سۭتۍ حساب و کتاب۔ مگر جنازس پٮ۪ٹھ چھُ یِہوٚے آسان اعلان کوٚرمُت، الا من رحم ربی، سوائے سُہ ییٚمِس پٮ۪ٹھ میون رۄب رحم کرِ۔ الحمد لله. الحمد لله الذي جعل في صحابة نبيه صلى الله عليه وسلم قدوة للأمة ورفع ذكرهم في الدنيا والآخرة. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: لقد رضي الله عن المؤمنين إذ يبايعونك تحت الشجرة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين وأذل الشرك والمشركين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ پانہٕ ؤنۍ یِکوَٹَے جمع کٔرۍ۔ اَمہِ پتہٕ ٲسِن لا انقطاع درود و سلام بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ أزکِس خطبہ جمعہس اندر کرو أسۍ ذکر بیٚکِس أکِس جلیل القدر صحابی سُنٛد۔ سیرت صحابس پٮ۪ٹھ چھُ مسلسل پٔتمیو دۄیو رٮ۪تو پٮ۪ٹھ تذکر سپدان اور اُمت چھُ یِوان باخبر کرنہٕ، اصحابن ہٕنٛز سیرت بوزنٲیِتھ اور اللہ تعالیٰ دِیِن اَسہِ پانہٕ تہِ پرنُک توفیق۔ پٔتمٮ۪ن دۄن جمعہن یِم یتھ مسجد شریفس اندر اَسہِ ادا کٔرۍ نہٕ، بلکہِ بیٚیِس أکِس مسجد شریفس منٛز دِتۍ، تِم زٕ خطبہٕ روٗدۍ مسلسل جلیل القدر صحابی خلیفہ دوم امیر المؤمنین حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ سٕنٛدِس سیرتس پٮ۪ٹھ۔ یِتھ پٲٹھۍ مےٚ ذکر کوٚر تہِ، یِمن پننٮ۪ن اسلافن ہٕنٛز یہِ سیرت، یہِ چھُ سمندر پٮ۪وان أکِس پیالس منٛز بند کرُن۔ نتہٕ چھُ مےٚ ووٚنمُت کہِ یُس زن سیرت امیر المؤمنین فاروق اعظم سُنٛد چھُ رضی اللہ تعالیٰ عنہ، تقریباً چھِ یِم 67 خطبہٕ۔ 67 خطبن منٛز اگر أسۍ معموٗلی حق ہٮ۪کو ادا کٔرِتھ، یُس زن سیرت چھُ امیر المؤمنین عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، مگر یِم سورُے أہنٛز سیرت پیٚیہِ دۄن جمعن منٛز قید کرٕنۍ۔ اور سُہ آسہِ وۄنۍ تِمن اشخاصن نِش موجود، یِم زن جمعہ نماز نِش اَسہِ یِم اشخاص سۭتۍ آسان چھِ، یِم زن وٕنکیٚنس اعلامن منٛز اور اُمتس تام واتناونس منٛز یہِ پروگرام پہل کرنٕچ کوٗشش چھِ کران۔ أزکِس یتھ خطبہ جمعہس اندر سپدِ ذکر، اگر مکمل گوٚو، اگر نہٕ تیٚلہِ گژھِ دوٚیمِس جمعہس اندر تہِ مسلسل یِہُنٛد ذکر انشاءاللہ، اگر کائناتٕکۍ ربن أسۍ توٚتام زِندٕ تھٲوۍ۔ خلیفہ سوم، یہِ چھُ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق تُہۍ سٲری چھِو زانان کہِ عثمان بن عفان چھُ اَکہِ ناوٕ سۭتۍ مشہوٗر، یَتھ أسۍ وَنان چھِ عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ۔ أمِس جلیل القدر صحابیَس چھِ وَنان صاحب الہجرتین، تِکیٛازِ أمۍ صحابیَن چھِ گۄڈٕ حبشہ کُن ہجرت کٔرمٕژ، اَمہِ پتہٕ کٔر تٔمۍ ہجرت مدینۃ المنورہس کُن۔ أمِس چھُ یِوان وننہٕ، یہِ چھُ زوج الابنتین، دۄن کورٮ۪ن ہُنٛد خاندار، مگر یِم دۄنوَے کورِ آسہٕ، یِم دۄنوَے دۄختر آسہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ جلیل القدر صحابی، ییٚمِس صحابیَس متعلق تُہۍ ہمیشہِ بوزان چھِو کہِ یِم زن ملائکہ، یِم نہٕ اَسہِ اَتھِ چھِ یِوان کینٛہہ، تِم تہِ ٲسۍ أمِس جلیل القدر صحابیَس حیا کران۔ یہِ چھُ سُہ صحابی ییٚمۍ زن پرٛٮ۪تھ کُنہِ میدانس اندر ساتھ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ سٕنٛدِ اسلام قبول کرنہٕ سۭتۍ اسلامس کافی زیادٕ عزت میلیو۔ یہِ اوس انفاق کٮ۪ن معاملاتن منٛز، خرچاونہٕ کٮ۪ن معاملاتن منٛز کافی زیادٕ سبقت نِوان۔ زندگی ہٕنٛدۍ کینٛہہ مواقف وٕچھوکھ، زندگی ہٕنٛدۍ کینٛہہ معاملات وٕچھو، بوزو، بوزناوو، مگر دعا کرو ربس، اللہ تعالیٰ دِیِن اسہِ یِہنٛدنٕے نقش قدمن پٮ۪ٹھ پکنُک توفیق۔ میٲنۍ مراد چھِ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ یہِ چھُ سُہ جلیل القدر صحابی، ییٚمۍ سُنٛد خیر، ییٚمۍ سُنٛد صدق، ییٚمۍ سُنٛد ایمان، ییٚمۍ سُنٛد بدل اور ییٚمۍ سٕنٛز قربٲنی، بالکل تابناک تہٕ عیاں چھُ وٕنکیٚنس۔ یہِ چھُ حضرت عثمان بن عفان، أمِس چھُ اصل ناو حضرت عثمان بن عفان بن ابی العاص بن امیہ بن عبد شمس بن عبد مناف۔ أمۍ سٕنٛزِ ماجہِ اوس ناو ارویٰ بنت کریز۔ ییٚلہِ ژٕ عثمان غنی سٕنٛز سیرت وٕچھکھ، أمِس چھُ اکھ ناو عموماً اَسہِ پیوٚمُت یاد، سُہ گوٚو ذی النورین رضی اللہ عنہ۔ تِکیازِ زٕ کورِ آسہٕ أمِس نِکہن منٛز، گۄڈٕ ٲسٕس حضرت رقیہ رضی اللہ تعالی عنہا۔ ییٚلہِ سُہ گُزرے، اَمہِ پتن دوٚیِم کوٗر، دوٚیِم دختر، ییٚمِس ناو چھُ حضرت ام کلثوم رضی اللہ تعالی عنہا۔ اور یہِ تہِ چھِ تاریخ لیکھان، البدایہ والنہایس منٛز چھُ ابن کثیر صٲب لیکھان رحمہ اللہ، فرماوان کہ رسول رحمت علیہ الصلوۃ والسلام ٲسۍ عثمان غنی صٲبس یوٗت محبت کران۔ فرمووُکھ، اگر مےٚ اَمہِ پتن تہِ کینٛہہ بچی آسہٕ ہن، تِم تہِ دِمہٕ ہا بہٕ اکہِ اکہِ نکاحن اندر حضرت عثمان بن عفان رضی اللہ تعالی عنہ۔ دعوتٕچ کٲم چھِ پرٛٮ۪تھ أکِس کرٕنۍ۔ سانیو اسلافو چھُ اَسہِ تامَتھ یہِ دعوت دین واتنومُت۔ وۄنۍ چھِ از کلٕکۍ علماء یہِ دعوت برونٛٹھ پکناونٕچ کوٗشش کران۔ ییٚلہِ یِم علماء نیرن، اَمہِ پتن گژھن تۄہہِ منٛز علماء کھڑا۔ یِم کرن یِم دعوتُک قیام، یِم واتناون یہِ باقین تام۔ ییٚلہِ گۄڈٕ دِژ دعوت رسول اللہ صلی اللہ علیہ وسلمو، اسلام کوٚر قبول حضرت ابو بکر صدیق رضی اللہ عنہ۔ مگر یہِ عثمان بن عفان، یہِ چھُ اولینو منٛز یِمو اسلام کوٚر قبول۔ اڑیو لیوٚکھ یہِ چھُ پوٗنٛژِم صحابی ییٚمۍ اسلام قبول کوٚر، مگر أمِس دعوت دِنہٕ وول چھُ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ وٕچھ ابو بکر صدیق سٕنٛدِ دعوتُک انداز کیٛاہ اوس۔ أمۍ ووٚن عثمان بن عفان رضی اللہ تعالیٰ عنہ، دوٚپنَس، واللہ، اللہ تعالیٰ سُنٛد چھُم قسم، ژےٚ نِش چھُنہٕ حق چھُپِتھ، حق چھُ ژےٚ نِش واضح، باطل تہِ چھُ ژےٚ نِش واضح۔ یہِ حق تہٕ باطل کیٛاہ گوٚو، یہِ چھُکھ ژٕ پرٛزناوان۔ یُس یہِ تُہُنٛد قوم یِمن بُتن ہٕنٛز عبادت چھُ کران، یِم بُت کیٛاہ یِم چھِنا کَنے یاژ؟ یِم چھِ زٔرۍ، نہ چھِ یِم بوزان، نہ چھِ یِم وٕچھان، نہ چھِ یِم نفع دِوان تہٕ نہ چھِ یِم نۄقصان دِوان۔ یہِ چھُ دعوتُک انداز کران اختیار حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ عثمان غنی صٲبن دیُت جواب، بلیٰ واللہ، یہِ چھُ پزر۔ یہِ ژٕ ونان چھُکھ چھِ یہِ بُت ییٚمِس یِم سٲری نمان، یِم چھِ کَنے یاژ، نہ فٲیدٕ تہٕ نہ نۄقصان، یہِ چھُ صحیح۔ انہا کذالک۔ ابو بکر صدیق صٲبن فرمو عثمان غنی صٲبس، یہِ چھا نہٕ وٕچھان ییٚمِس شخصس متعلق ژٕ اوترٕ پٮ۪ٹھ بوزان چھُکھ، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ییٚمہِ تمام کائنات خٲطرٕ ربن مبعوث کوٚر۔ ربن کوٚر یہِ مبعوث۔ اگر ژٕ أمِس برونٛٹھ کُن یِہکھ، أمِس نِش تہِ بوزہا کینٛژھا، أمِس نِش تہِ بوزہا کینٛژھا۔ اوے کیازِ چھُ دعوت توحید دِنہٕ وٲلۍ، یِم نہٕ دعوت توحید مانان چھِ کینٛہہ، تِمن چھِ تِم دِوان دعوت، دروازٕ چھُ یَلہٕ، تُہۍ یِیِو۔ اگر کٲنٛسہِ عٲلمہٕ سٕنٛز زیٚوِ کانٛہہ کتھ قرآن و سُنتس مُخٲلف گٔے، سُہ ٹھُکرٲوزیو، سُہ مٲنۍزیو نہٕ کینٛہہ۔ مگر یِیِو تُہۍ۔ یِم علماء پننٮ۪ن قومن تہٕ پننِس رعایس آسن ونان، یِہنٛزِ مسجدِ منٛز اژُن چھُنہٕ جٲیزٕے، یِمن نِش بِہُن چھُنہٕ جٲیزٕے، یِمن سۭتۍ دوستی تھاوٕنۍ چھِنہٕ جٲیزٕے، یہِ چھُ عصبیتُک ماحول۔ دوٚپنس، ژٕ یہِ پیغمبر کریم علیہ الصلوۃ والسلام نِش، یِمن نِش تہِ بوز۔ ممکن چھُ کینٛہہ ترِ وۄنۍ فکرِ، کُنہِ جایہِ آسہِ اشکال، سُہ گژھِ دوٗر۔ وُنہِ چھِ کلامٕے گژھان، اپٲرۍ اوٚن تشریف حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أمِس پیغمبر کریم صلی اللہ علیہ وسلم فرمو، دوٚپنس، واللہ انی رسول اللہ، اے عثمان، بہٕ چھُسے قسم ہاوان، بٕے چھُنس اللہ تعالیٰ ہن سوٗزمُت تۄہہِ کُن رسول۔ یہِ ما چھُ عام زیو تہٕ زبانِ مبارک، یہِ چھُ زبانِ مبارک محمد رسول اللہ۔ وُنہِ چھِ زبانِ مبارک منٛز یِم کلام نیرنَے۔ عثمان غنی صٲب چھُ دپان، دِلس گوٚو مےٚ الگٕے اثرا، ییٚلہِ مےٚ زبانہِ مبارک یِم کلامِ مبارک بوٗزۍ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام چھُ قبول کران۔ البدایہ والنہایس منٛز پٔرۍزیو، ابن کثیر چھُ لیکھان، دپان أمۍ سٕنٛدِ زیٚوِ منٛز درٛاو، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ تۄہہِ چھا پتہ امہِ ساتن کیٛاہ ٲس عثمان غنی صٲبس وٲنٛس؟ ییٚتہِ چھُ کانٛہہ ونان کُنہِ ساتن، ہے، پٔتمِس کیٛاہ کوٚرُن تیٚلہِ؟ پٔتِم گوٚوا سورُے ضایع؟ ییٚلہِ اسلام قبول کوٚر عثمان غنی صٲبن، یہِ اوس تمہِ ساتن 30 ؤری کھۄتہٕ علاوٕ۔ 30 ؤری ٲسۍ گٔمٕتۍ اسلام ورٲے، مگر ہدایت ییٚمِس ییٚمہِ ساتن کرِ رۄب، سُہ گژھِ پنُن پان سمجھُن خۄش قسمت۔ یہِ اگر کٲنٛسہِ ونو، ہے ولا، وۄنۍ ہے ژےٚ حق تہِ توٚرُے فکری، بٲطل تہِ فکری، ژےٚ توٚرُے صحیح تہِ فکری تہٕ غلط تہِ فکری، ول پکھ وۄنۍ صحیح یسٕے پٮ۪ٹھ۔ دپان، نہ حض، وۄنۍ گوٚو نہ مےٚ واریاہ کال۔ وۄنۍ یِمن لوٗکن مےٚ تنہٕ پٮ۪ٹھ ووت ونان، تِم دپان مےٚ، ہے، أمۍ ٲسۍ تنہٕ پٮ۪ٹھ تھٲومٕتۍ انہِ گٔٹِس منٛز، لہذا وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یہِ بدلٲیِتھ۔ أمِس شخصس یی پگاہ پرٛژھنہٕ قیامت کہِ دۄہ، اگر ژےٚ دعوتِ حق ووتُے، تسلیم کیازِ کوٚرُتھ؟ ژےٚ چھُے رٲضۍ کرُن اللہ، ژےٚ چھُے رٲضۍ کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ رسول رحمت علیہ الصلوۃ والسلامو فرمو، عثمان غنی صٲبُن اسلام قبول کرنُے یوت اوس۔ اسلامس کوٗتاہ مدد میوٗل۔ یہِ اوس بڑٕ عظیٖم خاندانس سۭتۍ تعلق تھاوان، امیر گرس سۭتۍ اوس یہِ تعلق تھاوان۔ أمۍ سٕنٛز موج تہِ ٲس معزز قبیلس سۭتۍ تعلق تھاوان۔ مگر یُتھُے اسلام کوٚر قبول حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ، نبی رحمت علیہ الصلوۃ والسلامو فرمو، ییٚتہِ اوس مدینۃ المنورس اندر تہِ اکھ کرٛیوٗر، یتھ کرٛیٖرِس متعلقن تُہۍ اکثر چھِو بوزان۔ یہِ چھُ سُہ کرٛیوٗر یُس یہوٗدۍ سُنٛد اوس۔ یہوٗدۍ اوس امہِ کرٛیلیُک آب لوٗکن کٕنان۔ گویا اگر کٲنٛسہِ ترٛیش ضروٗرت ٲس آسان، اتہِ اوس لوٗکن پٮ۪وان یہِ آب أمِس یہوٗدِس مٔلۍ ہیوٚن۔ وۄنۍ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، وۄنۍ کُس چھُ تۄہہِ منٛز یُس یہِ کرٛیوٗر مٔلۍ ہیٚیہِ؟ یتھ بیرِ روما چھِ ونان۔ وۄنۍ کُس چھُ تۄہہِ منٛز سُہ یُس یہِ کرٛیوٗر مٔلۍ ہیٚیہِ؟ اتہِ گوٚو کھڑا اکُے، ییٚمِس ناو چھُ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ عثمان بن عفان صٲبن ہیوٚت نہٕ کرٛیوٗر مٔلۍ پننہِ خٲطرٕ کینٛہہ۔ راوی کرن بیان، دپان، فاشتراه عثمان للمسلمین۔ عثمان صٲبن اگر کرٛیوٗر مٔلۍ ہیوٚت، یہِ ہیوٚتُن مُسلمانن خٲطرٕ۔ وۄنۍ اوس نہٕ مُسلمانن پٮ۪وان آب مٔلۍ ہیوٚن کینٛہہ، تِکیازِ یہِ کوٚر وقف حضرت عثمان بن عفان رضی اللہ عنہ۔ أمِسٕے فرمو رسول اللہ صلی اللہ علیہ وسلم، کُس ہیٚیہِ یہِ کرٛیوٗر مٔلۍ، أمِس چھِ جنتٕچ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ وٲحد صحابی۔ اکھ گوٚو عشرہ مبشرہ، تِم 10 یِمن جنتٕچ بشارت، تتھ منٛز چھُ عثمان۔ مگر یہِ چھُ وٲحد صحابی ییٚمِس دۄیہِ لٹٮ۪ن آیہِ جنتٕچ بشارت بوزناو۔ سبحان اللہ۔ عثمان غنی صٲبُن سیرت طیبہ، مےٚ ووٚن ابتداسٕے منٛز، یہِ چھُ سمندر کرُن کرٛیرِس یَتھ حض پیالس منٛز بنٛد۔ عثمان غنی صٲبس چھِ دۄیہِ لٹٮ۪ن جنتٕچ بشارت۔ ژےٚ تہٕ مےٚ کٔژِ لٹہِ چھِ؟ ژےٚ تہٕ مےٚ کٔژِ لٹہِ؟ ژےٚ تہٕ مےٚ چھا گارنٹی یا کہِ اَسہِ ترٛایہِ جنتس رۄبِ ذوالجلال؟ ژےٚ تہٕ مےٚ چھا پننٮ۪ن کامٮ۪ن تہٕ کرتوٗتن تہٕ اعمالن پٮ۪ٹھ نظر، اَسہِ ترٛایہِ جنتس منٛز رۄبِ ذوالجلال؟ أسۍ چھِ اُمید۔ أسۍ چھِنہٕ اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش نا اُمید، أسۍ چھِ اُمیدس پٮ۪ٹھ کھڑا۔ مگر ییٚمِس صحابیس دۄیہِ لٹٮ۪ن آسہِ بشارت، اور أمسٕے صحابیس متعلق ییٚلہِ أسۍ پرو، ییٚلہِ عثمان غنی صٲب اوس قبرِ ہٕنٛز زیارت کران، ییٚلہِ مقبر گژھان اوس، أمۍ سٕنٛدِ قبرستان گژھنہٕ پتن اوس قبرِ پٮ۪ٹھ یوٗت اوٚش وسان کہِ قبرِ ہٕنٛز میٚژ تہٕ بیٚیہِ أمۍ سُنٛد ریش تہِ اوس سورُے اوٚدُر گژھان۔ دۄیہِ لٹٮ۪ن بشارت بوٗزِتھ، دۄیہِ لٹٮ۪ن جنتٕچ بشارت بوٗزِتھ قبرِ پٮ۪ٹھ وٲتِتھ یوٗت چھُ چشمہٕ اوٚش ترٛاوان حضرت عثمان بن عفان رضی اللہ تعالیٰ۔ اَسہِ چھِ یِہٕنٛز سیرت طیبہ، یِہٕنٛز زندگی چھِ پننہِ زندگی منٛز اپناونٕچ ضروٗرت۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ یہِ گوٚو سُے عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ اَکہِ ساتہٕ نیوٗ جبل احدس پٮ۪ٹھ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم، جبل احدس پٮ۪ٹھ۔ اور ییٚتہِ یِم تہِ حجاج کرام حج عمرہ کرنہٕ خٲطرٕ گژھان چھِ، یِم چھِنہٕ جبل احدس پٮ۪ٹھ کھسان کینٛہہ، نہ چھُ پٔرمِشن۔ یُس تور یِوان، یور وٲتِتھ یِوان کہِ بہٕ کھوٚتُس جبل احد کِس تِہرس پٮ۪ٹھ، سُہ چھُنہٕ پننِس وننس منٛز پٔزیور کینٛہہ۔ یہِ گژھِ تھاوُن یاد، جبل احدس پٮ۪ٹھ چھُنہٕ پٔرمِشن کٲنٛسہِ کھسنس۔ اتھ جبل احدس پٮ۪ٹھ کھوٚت رسول رحمت صلی اللہ علیہ وسلم۔ بیٚیہِ چھِ أمِس ترٛےٚ ساتھی سۭتۍ، ترٛےٚ ساتھی۔ یُتھُے یِمو تشریف نیوٗ، پہاڑن دِژ حرکت، اهتز الجبل، تحرک الجبل، پہاڑن دِژ حرکت، یتھ أسۍ ونان چھِ کٲشِر پٲٹھۍ بِنیُل ہیوٗ آو۔ رسول رحمت علیہ الصلوۃ والسلام دیُت پہاڑس پننہِ پایہِ مبارکہٕ سۭتۍ زیٖر۔ فرمونس، "اثبت یا احد"، اے احد، أکسٕے جایہِ کر قرار۔ کیازِ؟ "فإن عليك النبي"، اکھ چھُ ژےٚ پٮ۪ٹھ وٕنکیٚنس نبی، یہِ چھُ رسول اللہ۔ دوٚپنس، بیٚیہِ چھُے والصدیق، بیٚیہِ چھُے صدیق، یتھ پوٗرٕ اُمتس منٛز اگر کانٛہہ صدیق ناوٕ سۭتۍ مشہوٗر گوٚو، سُہ چھُ وٲحد اکھ حضرت ابو بکر صدیق رضی اللہ عنہ۔ سۭتی فرمو، "وشہیدان"، بیٚیہِ چھِ زٕ شہیٖد ژےٚ پٮ۪ٹھ وٕنکیٚنس۔ اکھ چھُ حضرت عمر ابن الخطاب، بیٚیہِ چھُ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہما۔ یِمن آو گۄڈَے وننہٕ کہِ یِم دۄنوَے صاحب نیرن یِم دُنیا، مگر یِم نیرن اللہ تعالیٰ سٕنٛز وتہِ منٛز نیٖرِتھ۔ امیر المومنین فاروق اعظم سُنٛد مقتل، یُس أمۍ سٕنٛدِ ییٚمہِ دُنیا انتقال کرنُک واقعہ چھُ پرُن گژھِ، پٔتِم خطبہ جمعہ اگر کانٛہہ بوزِ، سُہ گژھِ بوزُن۔ پران پران چھُ انسانس یِمو چشمو کِنۍ اوٚش۔ 10 ؤرین خلافت کٔرِتھ، 10 ؤرین زیُٹھ روٗزِتھ، مرنہٕ وِزِ اوس، ییٚمہِ دُنیا انتقال کرنہٕ وِزِ اوس، ییٖتیٛاہن مُلکن بادشاہ تہٕ خلیفہٕ روٗزِتھ، 86,000 اوس پانس قرضہٕ عمر ابن الخطاب صٲبس رضی اللہ تعالیٰ۔ ہیٚچھ قٲیِد کیُتھ گژھِ آسُن، ہیٚچھ زیُٹھ کیُتھ گژھِ آسُن، ہیٚچھ مُتوَل کیُتھ گژھِ آسُن، ہیٚچھ أمیٖر کیُتھ گژھِ آسُن۔ تتہِ آیہِ نہٕ پنٕنۍ چندٕ برنہٕ کینٛہہ۔ 86,000 چھُ قرض۔ أمِس مرنہٕ وِزٮ۪ن چھُ یہِ پننِس گوٚبرس ونان، عبداللہ بن عمر صٲبس، دپان چھُس، "اے عبداللہ، ہے مٲلِس چھُ 86,000 قرض، یہِ کٔرۍ زِ نکھٕ والنٕچ کوٗشِش۔ اگر کمزور گژھکھ، تیٚلہِ گٔژھۍ زِ فلٲنِس نِش، تٔمِس ؤنۍ زِ مےٚ چھُ باب صٲبس قرض۔ اگر سُہ تہِ گٔے کمزور، تیٚلہِ گٔژھۍ زِ قریشس نِش، تِمن ؤنۍ زِ مےٚ چھُ باب صٲبس قرض، مگر یہِ قرض وٲلۍ زِ نکھٕ۔" از ونیا نیٚچوٗ، از ونیا نیٚچوٗ یتھ پُرفتن دورس منٛز، ہتہٕ حض مےٚ کیٛاہ مٲلِس سۭتۍ؟ مٲلۍ سُنٛد قرض دار ژاو آنٛگنس منٛز، یہِ چھُ نیٚچوِس وَنان، "ہے مول داری مےٚ پونٛسہٕ رۄپیَس 10,000۔" نیٚچوٗ گژھِ ہا یورٕ وَنُن، "گژھ قبرِ نِش گژھُس تٔتی منٛگُس۔" انا للہ و انا الیہ راجعون۔ یہِ چھُ حق أمِس نیٚچوِس۔ باقٕے گوٚو، مےٚ چھُ اَمہِ برونٛٹھ ووٚنمُت، یِم زَن جنازَس پٮ۪ٹھ کَتھٕ گژھان، یِم چھِ کَتھَن یوتَن تام محدوٗد، بس۔ یُس جنازس پٮ۪ٹھ تۄہہِ وَنہِ، اگر میٲنِس مٲلِس سۭتۍ کٲنٛسہِ حساب و کِتاب، سُہ ییٖزیو مےٚ نِش۔ ییٚلہِ تِمن نِش گژھان، تِم کران جوابٕے، دَپان، "اَسہِ چھُنہٕ پَیی، اَسہِ چھُنہٕ خبرٕے ژےٚ چھُے میٲنِس مٲلِس سۭتۍ حساب و کِتاب۔" مگر جنازس پٮ۪ٹھ چھُ یِہوٚے آسان اعلان کوٚرمُت، "الا من رحم ربی"، سوائے سُہ ییٚمِس پٮ۪ٹھ میون رۄب رحم کرِ۔ یہِ چھُ عثمان بن عفان رضی اللہ عنہ۔ اگر ربن توفیق دیُت، یہِ کِتھ پٲٹھۍ چھُ ییٚمہِ دُنیا رۄخصت گژھان؟ عثمان غنی صٲب کِتھ پٲٹھۍ چھُ ییٚمہِ دُنیا نیران؟ پٔرۍزیو، بوٗززیو۔ اللہ تعالیٰ گوٚژھ اَسہِ تَمہِ پتہٕ عمل کرنُک توفیق عطا۔ یہِ چھُ عثمان غنی رضی اللہ تعالیٰ عنہ۔ اور عموٗمی طور آسِوٕ تۄہہِ بوٗزمُت، یہِ اوس یوٗت حیادار صحابی۔ یہِ چھُنہ زامتُر، کٲشِر پٲٹھۍ اگر بہٕ وَنہٕ، یہِ چھُ زامتُر واتان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، یہِ گٔے گرٕ واجِنۍ پیغمبر کریم صلی اللہ علیہ وسلم، تہٕ أمۍ سُنٛد مول گوٚو ہیہَر باب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ فرماوان، دپان، پیغمبر کریم صلی اللہ علیہ وسلم حض ٲسۍ حجرہ مبارکس منٛز تھوڑا نہ آرام ہیوٗ ترٲیِتھ۔ پننِس جسمِ مبارکس اوس واش ہیوٗ کٔڑِتھ رسول رحمت علیہ الصلوۃ والسلام۔ فاستأذن ابو بکر، ابو بکر صدیق صٲبن مونٛگ اجازت۔ فکرِ توٚر، اگر رشتہٕ دارن ہُنٛد تہِ گژھُن آسہِ، گۄڈٕ گژھِ منٛگُن اجازت۔ یُتھُے اجازت دِنہٕ آو، رسول رحمت علیہ الصلوۃ والسلام چھُ پننہِ جسمِ مبارس واش کٔڑِتھٕے بدلٲوٕکھ نہٕ پنٕنۍ کیفیت، پنٕنۍ ہیئت بدلٲوٕکھ نہٕ کینٛہہ۔ ییٚلہِ أمِس سۭتۍ سلام دعا کلام گوٚو، ابو بکر صدیق صٲب درٛاے۔ سورُے منظر چھُ وٕچھان عائشہ، تِکیٛازِ حُجرٕ چھُ تٔمۍ سُنٛدُے۔ وُنہِ گوٚو کمٕے کال، فاستأذن عمر، عمر ابن الخطاب ژاو رضی اللہ عنہ۔ یِتھے پٲٹھۍ روٗدۍ رسول رحمت علیہ الصلوۃ والسلام۔ کلام، سلام، دعا وغیرہ أمِس سۭتۍ عمر صٲب تہِ درٛاے رضی اللہ تعالیٰ عنہ۔ مگر وُنہِ گوٚو کمٕے کال، فاستأذن عثمان، عثمان غنی صٲبن مونٛگ اجازت۔ عثمان غنی صٲب آو وُنہِ رضی اللہ تعالیٰ عنہ۔ حضرت عائشہ فرماوان، دپان، رسول رحمت علیہ الصلوۃ والسلامو کوٚر پنُن لباس مبارک شیرنٕچ کوٗشش، پنُن لباس مبارک شوہرُک۔ حضرت عائشہ چھِ وٕچھان، ہے، میون باب صٲب تہِ ژاو، یِتھے پٲٹھۍ روٗدۍ، عمر صٲب تہِ ژاو، یِتھے پٲٹھۍ روٗدۍ۔ یُتھُے أمِس سۭتۍ کلام گوٚو، یُتھُے أمِس سۭتۍ سلام دعا گوٚو، عثمان صٲب تہِ درٛاے رضی اللہ عنہ۔ وۄنۍ آیہِ اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ عنہا۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، باب صٲب تہِ ژاو، ہیئت بدلٲوٕن نہٕ کینٛہہ۔ عمر ابن الخطاب تہِ ژاے، ہیئت بدلٲوٕن نہٕ کینٛہہ۔ مگر یُتھُے عثمان صٲب ژاو رسول اللہ صلی اللہ علیہ وسلمن نِش، فجلس رسول اللہ، پیغمبر کریم صلی اللہ علیہ وسلم بیٖٹھۍ، پنُن لباس مبارک کوٚرُکھ ٹھیٖک۔ اَمہِ پتہٕ فرمووُکھ حضرت عائشہ، دوٚپنَس، عائشہ، کیٛازِ کرٕ نہٕ بہٕ حیا أمِس؟ الا استحیی من رجل تستحیی منہ الملائکہ؟ کیٛاہ بہٕ کرٕ نا أمِس شخصس حیا، أمِس شخصس کرٕ نا احترام، ییٚمِس آسمانٕکۍ ملائکہ چھِ حیا کران؟ عثمان غنی صٲبنہِ عظمتٕچ تہٕ أمۍ سٕنٛدِ منزلتٕچ تہٕ أمۍ سٕنٛدِ رفعتٕچ تہٕ قدرٕچ چھِ بٔڑ بارٕ دلیل یِہوٚے کہِ أمِس اوس حیا کران ییٚمہِ کائناتُک حیادار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پتہٕ وَنہِ کانٛہہ آز یتھ پُرفتن دورس منٛز، ہے نہ حض، یہِ حض اوسُے یِتھ پٲٹھۍ، أمِس اوس یِتھ پٲٹھۍ، أمِس ٲس نعوذ باللہ یہِ نُقُص، نعوذ باللہ من غضب اللہ۔ ہمیشہِ گژھِ یاد تھاوُن، پنٕنۍ زٮ۪و گژھِ تھاوٕنۍ، پنٕنۍ زٮ۪و گژھِ تھاوٕنۍ کنٹرولس منٛز۔ یہِ چھِ بہتریٖن مثال لیٖچھمٕژ أکۍ، دوٚپُن، اذا كانت بصمة الإصبع، اذا كانت بصمة الإصبع تثبت هوية شخصيتك۔ ییٚلہِ أسۍ فنگر پرنٹ چھِنہ کران، چاہے گاٹھس پٮ۪ٹھ گژھُن آسہِ، گۄڈٕ چھِ فنگر پرنٹ کرُن۔ فنگر پرنٹ سون کرُن چھُ سٲنۍ سٲرٕے ڈِٹیل أمِس برونٛٹھ کُن ترٛاوان۔ گٔژھتو تُہۍ اِمِگریشن کرنہِ ایئرپورٹس پٮ۪ٹھ، اگر ژٕ فنگر پرنٹ کرٲنی یوتن چھُکھ، چٲنۍ سٲرٕے شخصیت چھُ برونٛٹھ کُن یِوان۔ یہِ گوٚو اونٛگجن ہُنٛد نِشان۔ مگر چانہِ اَمہِ زیٚوِ سۭتۍ چھِ فِکرِ تران، چانہِ اَمہِ زیٚوِ سۭتۍ چھِ فِکرِ تران، ژےٚ کِژھ تربیت چھے، ژےٚ کیُتھ کردارا چھُ، ژےٚ کیُتھ گفتگو کرنُک اندازا چھُ، ژےٚ کیُتھ آداب و اطوار چھُ، یہِ چھِ چٲنۍ زٮ۪و کران چٲنۍ شخصیت اَمہِ نِش واتان۔ ییٚلہِ فنگر پرنٹ سۭتۍ سورُے چھُ ننان، ییٚمہِ زیٚوِ سۭتۍ تہِ چھُ سورُے ننان۔ کٔمِس شخصس چھُ محبت صحابہ کرامن سۭتۍ، کٔمِس شخصس چھُ محبت یِمن سانٮ۪ن اسلافن سۭتۍ، کُس شخص چھُ یِمن صحابن سۭتۍ نقص تہٕ تنقیص کران؟ اللہ تعالیٰ تھٲیِن اَسہِ تِمنٕے سۭتۍ یِمو انصارو سۭتۍ محبت کوٚر، یِمو صحابہ کرامن سۭتۍ محبت کوٚر۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ حضرت انس بن مالک فرماوان رضی اللہ تعالیٰ عنہ، دپان، ارحم امتی بامتی ابو بکر۔ میٲنِس اُمتس منٛز چھُ ساروی کھۄتہٕ زیادٕ رحم کرن وول، سُہ اوس ابو بکر صدیق رضی اللہ عنہ۔ توے ووٚن نا ابو بکر صدیقن، یِم زن جنگِ بدرس منٛز رٹنہٕ آیہِ، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، وَلہٕ حظ کینٛہہ چھُنہٕ پَرواے، ترٛاوُکھ حظ یَلَے، کِہیٖنۍ چھُنہٕ پَرواے، یِم ترٛٲوُکھ یَلَے۔ یہِ دیُت ابو بکر صدیق صٲبَن مشورٕ۔ مگر یُتھُے فاروق اعظمَن راے دِژ، فاروق اعظمَن دوٚپ، نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ گٔے قتل کَرٕنۍ، یِم گٔے کَرٕنۍ ختم۔ ییٚلہِ وۄنۍ اللہ تعالیٰ ہن آیت سوٗز، تتہِ چھِ موافقت فاروق اعظمس سۭتۍ رضی اللہ تعالیٰ عنہ۔ نبی رحمت علیہ الصلوۃ والسلام فرمو، ارحم امتی بامتی ابو بکر، میٲنِس امتس منٛز چھُ رحم دل ابو بکر۔ فرموکھ، واشدہم فی دین اللہ عمر، دین کٮ۪ن معاملاتن منٛز یُس ساروی کھۄتہٕ زیادٕ سخت، سُہ کُس چھُ؟ سُہ چھُ عمر ابن الخطاب۔ مگر وۄنۍ کیٛاہ چھُ عثمان صٲبس متعلق؟ عثمان صٲبس متعلق فرموکھ، واصدقہم حیاء عثمان، یُس حیاہس منٛز ساروی کھۄتہٕ برونٛٹھ، سُہ چھُ عثمان رضی اللہ تعالیٰ عنہ۔ سۭتی فرموکھ، واقواہم علی ابن ابی طالب، یُس بوٚڑ بارٕ قٲضۍ، بوٚڑ بارٕ جج، ہُنٛد جج چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ فرمو، واقرأہم لکتاب اللہ ابی بن کعب، یہِ میٲنۍ کتاب یۄس مےٚ پٮ۪ٹھ نٲزِل کرنہٕ آیہِ، اتھ چھُ ساروی کھۄتہٕ زیادٕ پرن وول ابی بن کعب رضی اللہ عنہ۔ سۭتی فرموکھ، واعلمہم بالحلال والحرام معاذ بن جبل، ییٚمِس حلال و حرامس متعلق زیادٕ پہم پتہ چھُ، سُہ کُس؟ سُہ چھُ معاذ بن جبل رضی اللہ عنہ۔ فرموکھ، وافردہم زید بن ثابت، مگر یُس وراثت کٮ۪ن معاملاتن منٛز زیادٕ چھُ زانان، کٔمِس کوٗتاہ میلہِ، کٔمِس کوٗتاہ ترِ، یہِ چھُ حضرت زید بن ثابت رضی اللہ عنہ۔ سۭتی کوٚرُکھ بیان، فرموکھ، الا وان لکل امۃ امینا۔ سۭتی تھٲیزیو میانیو صحابو یاد، پرٛٮ۪تھ کُنہِ اُمتس منٛز چھُ اکھ اکھ امانت دار روٗدمُت، اکھ اکھ امانت دار روٗدمُت، مگر میٲنِس اُمتس، وامین ہذہ الامۃ ابو عبیدہ بن الجراح رضی اللہ عنہ، مگر میانہِ اُمتُک امانت دار چھُ حضرت ابو عبیدہ ابن الجراح رضی اللہ عنہ۔ امہِ سۭتۍ چھُ مےٚ فِکرِ تران، یُس یہِ ڈاکٹر تہِ چھُنہ آسان، اکھ گوٚو جنرل، بیٛاکھ چھُ آسان، کُنہِ منٛز چھُ تٔمِس آسان سپیشلایزیشن آسان، أمِس چھُ اتھ منٛز تخصص آسان۔ أڑۍ چھِ ہارٹٕکۍ الگ، أڑۍ چھِ کلٕکۍ الگ، أڑۍ چھِ رگن ہٕنٛدۍ الگ، ہاں، أڑۍ چھِ باقین اعضاہن ہٕنٛدۍ الگ۔ یِتھے پٲٹھۍ چھِ صحابن منٛز تہِ الگ الگ گٔنٛزرٲومٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ اتھ حدیثس منٛز حیہُک ذکر آو، تتہِ آو خٲلی حیا ذکر کرنہٕ حضرت عثمان رضی اللہ تعالیٰ عنہ۔ مگر یُس از کلُک دور چھُ، از کل کِس دورس منٛز نہ چھُ حیا تہٕ نہ چھُ غیرت، یِم دۄنوَے چیٖز چھِ مفقوٗد، نہ مردنٕے تہٕ نہ چھِ مستوٗراتن منٛز یہِ حیا نظرِ گژھان۔ یہِ چھُ اَسہِ وٕنکیٚنَس بوٚڑ بارٕ طوٗفان تہٕ المیہ۔ نٮ۪بر نیرُن بنیو مُسلمانن خٲطرٕ دُشوار۔ ییٚلہِ وٕنہِ کانٛہہ کوٗر سٲنۍ، کانٛہہ ہمشیر سٲنۍ بے پردٕ درٛایہِ، اَتھ دِتُکھ ناو فیشن، تہٕ بیٚیہِ چھِ یہِ چھِ وٕنہِ آزٲدی، أمِس چھِنہٕ وۄنۍ ضروٗرت کینٛہہ۔ مگر بے غیرتی چھِ، غٲرت چھُ ختم مردن۔ ییٚمِس مردس قوامیت دِنہٕ آیہِ، ییٚمِس گرس منٛز منتظم آو وننہٕ کہِ ژٕ چھُکھ الرجال قوامون علی النساء، یہِ گرٕ اوسُے سنبھالُن ژےٚ، یہِ کوٗر ٲسٕے سنبھالٕنۍ ژےٚ، یہِ گرٕ واجِنۍ ٲسٕے سنبھالٕنۍ ژےٚ، یہِ ماجہِ آسَے سنبھالنہِ ژےٚ، مگر روٗدۍ اتھ منٛز تہِ مرد حضرات تہِ پتھ۔ اسہِ چھُ وٕنکیٚنس یتھ پُرفتن دورس منٛز حیا کرنٕچ ضروٗرت۔ ییٚلہِ بہٕ حیہُک لفظ استعمال کرٕ، یہِ نہٕ کانٛہہ سمجھِ یہِ چھُ کورٮ۪ن واز، یہِ چھُ ماجن واز، یہِ چھُ گرچن خواتیٖنن ونان، نہ، حیا گژھِ آسُن مردس تہِ، حیا گژھِ آسُن مستوٗراتن تہِ۔ تِکیازِ عثمان بن عفان اوس حیا دار، یہِ اوس یوٗت حیا کران۔ رسول رحمت علیہ الصلوۃ والسلام فرمو سنن ترمذیس اندر، فرموک، اشد امتی حیاء عثمان، میٲنِس امتس منٛز یُس ساروی کھۄتہٕ زیادٕ حیا کران اوس، سُہ اوس عثمان صٲب رضی اللہ تعالیٰ عنہ۔ یہِ چھُنا حیا؟ یہِ چھُنا عثمان صٲبُن حیا کہِ باتھ روٗمس منٛز چھُ سرٛان کرُن؟ ہاں، باتھ روٗمس منٛز چھُ سرٛان کرُن اور اتھ باتھ روٗمس منٛز چھُنہٕ بلبا ولبا کینٛہہ، لایٹا پایٹا تہِ چھُنہٕ کینٛہہ۔ دپہِ انسان نظر تہِ پیٚیہِ نہٕ۔ وۄنۍ وُچھ، اکھ چھُ باتھ روٗمس منٛز بلب چھُنہٕ کِہیٖنۍ تہٕ انہِ گوٚٹ، بیٛاکھ چھُ رٲژ ہُنٛد وقت تہٕ رٲژ ہُنٛد انہِ گوٚٹ۔ مگر ییٚلہِ پنُن لباس مبارک اوس کڑان عثمان رضی اللہ تعالیٰ عنہ، یِم ٲسۍ نہٕ باتھ روٗم مٔنٛزۍ نیران کینٛہہ، یِم ٲسۍ باتھ روٗم سایڈس سایڈس پکان، أتی ٲسۍ پنُن لباس والان تہٕ لباس ٲسۍ لاگان۔ یہِ چھِ حیہٕچ بٔڑ بار ضمانت حضرت عثمان رضی اللہ تعالیٰ عنہ۔ اللہ تعالیٰ دِیِن اَسہِ تہِ حیا کرنُک توفیق۔ سانٮ۪ن ماجٮ۪ن کورٮ۪ن بنٲیِن حیا دار رب ذوالجلال۔ اوے چھُ عبداللہ بن عباس سُنٛد شاگرد، ییٚمِس ناو چھُ حضرت عطا بن ابی رباح، سٲری پٔرِو رحمت اللہ علیہ۔ عطا بن ابی رباح چھُ عبداللہ بن عباس صٲب ونان، دپان چھُس، اے میانہِ شاگرد، ژٕ ما وٕچھان جنتی خاتوٗن؟ ولہ، اگر ژےٚ شوق چھُے، بہٕ کرناوتھ زیارت جنتی خاتوٗنہِ ہٕنٛز۔ اگر تۄہہِ یی وننہٕ، اگر آز یی وننہٕ جنتی شخص وٕچھوُن، مےٚ باسان، ییٖژ بھیٖڑ نہٕ کرکٹ گراؤنڈس منٛز چھِ آسان، تِم کھۄتن تمام یِم تہِ کائناتٕکۍ مُسلمان، تِم کرن کوٗشِش، أسۍ وٕچھو جنتی کیُتھ چھُ آسان، جنتی کیُتھ آسان۔ عطا بن ابی رباح چھُ فرماوان عبداللہ بن عباس صٲبس، دوٚپنس، اہن حظ، مےٚ چھُ شوق، بہٕ تہِ وٕچھن، کٔمِس متعلق چھُو تُہۍ فرماوان؟ دوٚپنس، انظر الی المرأة السوداء، تَلہٕ سا ییٚمِس کرٛہنہِ مستوٗرات کُن ترٛاو نظر، کرٛہنہِ مستوٗرات کُن ترٛاو نظر۔ سبحان اللہ۔ اوے کیٛازِ چھُ یِمو سانیو اسلافو ووٚنمُت، دَپان، سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِسٕے حالس۔ دوٚپنس، ییٚمِس خاتوٗن کُن ترٛاو نظر، یۄس یہِ کرٛہِنۍ مستوٗرات۔ دوٚپنس، أمِس کیٛاہ؟ دوٚپنس، مےٚ چھُ یہِ برابر یاد، یِہوٚے مستوٗرات آیہِ اَکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ مستوٗرات کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھَس تکلیٖفس منٛز، مےٚ چھُ دود، مےٚ چھُ تکلیٖف، میانہِ خٲطرٕ کٔرۍتو دُعا، اللہ تعالیٰ گژھِ مےٚ دٲدِس بخشُن شفا۔ أمِس فرموو نبی رحمت علیہ الصلوۃ والسلامو، دوٚپنس، ان شئت صبرت ولک الجنہ، اگر ژٕ صبر کرکھ اتھ دٲدِس پٮ۪ٹھ، امہِ بدلہٕ دِیی جنت رب ذوالجلال۔ وان شئت دعوت اللہ ان یعافیک، اگر ژٕ وُنہِ یژھان چھکھ، تیٚلہِ کرٕ بہٕ ربس زارٕ پار، سُہ کری ژےٚ شفایہِ کامل عطا۔ خاتوٗن چھِ سونٛچنس خٲطرٕ گژھان مجبوٗر۔ خاتوٗن چھا دُنیہُک شفا ضروٗرت کِنہٕ أمِس چھُ ٲخرتُک جنت ضروٗرت؟ خاتوٗن دیُت جواب، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، میٲنِس اتھ تکلیٖفس پٮ۪ٹھ اگر بہٕ صبر کرٕ، مےٚ دی حظ جنت رب ذوالجلال؟ دوٚپنس، آ، امہِ تکلیٖف بدلہٕ دِیی ژےٚ ٲخرتس منٛز جنت رب ذوالجلال۔ دوٚپنس، ٹھیٖک حظ چھُ تیٚلہِ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ کرٕ یہِ پنُن تکلیٖف برداشت۔ دوٚپنس، مگر مےٚ حظ چھُ اکھ چیٖز وُنہِ عرض۔ دوٚپنس، کیٛاہ؟ دوٚپنس، عرض چھُ مےٚ اکھ چیٖز، یُس مےٚ یہِ تکلیٖف چھُ، یہِ کرٕ بہٕ برداشت، مگر اکھ چیٖز چھُنہٕ مےٚ برداشت گژھان۔ یُتھُے مےٚ یہِ تکلیٖف یِوان چھُ، بہٕ چھَس اتھ تکلیٖفس دوران پنٕنۍ پلو ژٹان، بہٕ چھَس پنُن لباس ژٹان، ییٚمہِ سۭتۍ میون حیا، میون جسم چھُ ظٲہِر گژھان۔ تَلہٕ حظ دُعا کٔرۍتو، یا رسول اللہ صلی اللہ علیہ وسلم، میٲنِس حیاہس گژھِ سلامتی کرُن عطا، میٲنِس عصمتس گژھِ رٲچھ کرُن رب ذوالجلال۔ رسول رحمت علیہ الصلوۃ والسلام کوٚر دُعا، کائنات کہِ رۄبہٕ، یُس أمِس یہِ تکلیٖف اتھ پٮ۪ٹھ چھُ صبر، مگر أمۍ سٕنٛدِس حیاہس کر رٲچھ، أمۍ سٕنٛدِس اتھ عصمتس کر رٲچھ۔ برابر روٗز یہِ خاتوٗن تکلیٖفس پٮ۪ٹھ صبر کٔرِتھ۔ اوے فرمو عبداللہ بن عباس صٲبن، یہِ چھِ جنتی خاتوٗن، تِکیازِ أمِس فرمو رسول رحمت علیہ الصلوۃ والسلامو کہِ ژےٚ دِیی جنت رب ذوالجلال، مگر حیہُک کوٗتاہ خیال، عصمتُک کوٗتاہ خیال، پردُک کوٗتاہ خیال، عزتُک کوٗتاہ خیال۔ یہِ عزت، یہِ پردٕ، یہِ حیا، یہِ چھُ مردن تہِ وٕنکیٚنس کرُن، یہِ چھُ مستوراتن تہِ کرُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ یتھ مجمس تہِ تھٲیِن سلامت رب ذوالجلال، تۄہہِ تہِ کٔرِن آباد رب کائنات۔ انشاءاللہ اگر رۄبن زندگی تھٲو، بیٚکِس جمعہس تام، بیٚیِس جمعہس تہِ کرو أسۍ سیرت عثمانٕچ ذکر، بیٚیہِ أمۍ سُنٛد ییٚمہِ دُنیا انتقال کرُن ذکر، تاکہ دۄن جمعہن منٛز کرو یہِ موضوع سمیٹنٕچ کوٗشش۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ آباد، اَسہِ تہِ کٔرِن آباد، اَسہِ دِیِن سیرت عثمان سٕے پٮ۪ٹھ پکنُک توفیق۔ یہِ چھِ ادبٕچ زندگی، یہِ چھِ حیہٕچ زندگی۔ واللہ العظیم سمجھی چھُنہٕ یِوان کہِ انسانس گژھان کیٛاہ چھُ۔ انسانس چھُ، تٔمِس چھُ پلہِ پٮ۪وان، مگر تَمہِ ساتہٕ چھُ وقت آسان واریاہ، وقت چھُ آسان واریاہ گوٚمُت۔ میانیو عزیزو، میانیو شفیقو تہٕ رفیقو، سانیو ہمشیرو، یہِ زندگی زٲنۍ زِ غنیمت۔ پگاہ وَنکھ ژٕ، بہٕ کرٕ رکوع تہِ، بہٕ کرٕ سجدٕ تہِ، مگر تَمہِ ساتہٕ آسی نہٕ رکوع کرنہٕ سُنٛد طاقت، تَمہِ ساتہٕ آسی نہٕ سجدس نمنہٕ خٲطرٕ طاقت کینٛہہ۔ وٕنکیٚنس اگر ژٕ صحت مند چھُکھ، یہِ صحت زٲنۍ زِ غنیمت۔ اگر فرصت چھے، یہِ فرصت زٲنۍ زِ غنیمت۔ یہِ یُتھ نہٕ یہِ وق پنُن راراوکھ، یُتھ نہٕ یہِ وق پنُن ضایع کرکھ فضولیاتن منٛز، لہو لعبن منٛز۔ زندگی پٮ۪ٹھ چھُے نہٕ کانٛہہ بھروسہٕ۔ اور یۄس آز کل زندگی یتھ منٛز معموٗلی انسان ٹیسٹ کرنہٕ خٲطرٕ نیرِ، اورٕ چھُ ٹیسٹ یِوان خراب۔ اللہ تعالیٰ کٔرِن تمام بیمارن شفا۔ آز چھُ تۄہہِ تہِ ما آسہِ، بہٕ وَنہٕ ذٲتی طور، خوف چھُ گژھان کٲفی۔ یُتھ یہِ ڈاکٹر چھُ دَپان، گۄڈٕ یہِ ژٕ یِم ٹیسٹ جورا کٔرِتھ، تیٖتِس کالَس چھُ اِنسان ذِکرِ منٛزَے روزان، تیٖتِس کالَس چھُ اِنسان وَنان رۄبَس، اللہم لا سہل الا ما جعلتہ سہلا، ییٖتِس کالَس نہٕ ٹیسٹَس رپورٹ ٹھیٖک بوزَکھ۔ اَسہِ چھُ پنٛنِس أکِس سٹوٗڈنٛٹَس تہِ اوترٕ درٛامُت ٹیسٹ خراب، اللہ کٔرِنَس شفایہِ کامل عطا۔ یہِ چھُ میریڈ، أمِس چھُ خانٛدر کٔرِتھ، أمِس چھِ کائناتٕکۍ رۄبن اولاد تہِ عطا کٔرمٕتۍ، مگر أمِس ماجہِ ہُنٛد وَنُن چھُ، میانٮ۪ن بچن سۭتۍ گٔے ناانصٲفی، بہٕ چھَس نہٕ بچن سۭتۍ ہٮ۪کان پوٗرٕ انصاف کٔرِتھ کینٛہہ، مےٚ چھُ میادٕ تہِ اوٚڑ ژٔٹِتھ، مےٚ چھِ أنٛدرم تہِ أڑۍ ژٔٹِتھ، مگر کۭژ آزمٲیش چھَس رۄبہٕ سٕنٛز۔ آز یُتھُے أمۍ بیٛاکھ ٹیسٹ کوٚر، آز چھُ أمِس کلس منٛز ٹیوٗمر۔ کائنات کہِ رۄب شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ یہِ چھُ مےٚ آز تہِ صُبحٲے مسیج کران، دوٚپُن، نہ حظ، دعا کٔرِو، انشاءاللہ اللہ تعالیٰ دی شفا۔ یہِ چھُ أمِس رۄبس پٮ۪ٹھ توکل تہٕ یقین، یِم بیمار تِمن کٔرِن شفا۔ بیٛاکھ اکھ عزیز سون، نوجوان سون، مےٚ باسان یِہوٚے ایٹتھس ناینتھس آسہِ پران، سُہ اوس اوترٕ اسہِ نِش تہِ لال بازر مسجدِ منٛز پروگرامس۔ تتہِ ووٚنہم یِمو زِٹھیو زِٹھیو، مولوی صٲب، یتھ مسجد شریفس منٛز چھُ بچہٕ اکھ، أمِس کٔرِو دعا، أمِس حظ چھُ کینسر۔ یُتھُے مےٚ تٔمِس بچس سۭتۍ مُلاقات کوٚر، فِکرِ توٚر مےٚ، بھائی، زندگی چھِنہٕ کِہیٖنۍ۔ سُہ اوس مجلس منٛز موجود، آمُت اوس۔ یُتھُے مُلاقات کوٚرُن، مےٚ وُچھ تٔمۍ سٕنٛدٮ۪ن چشمن کُن، چشمو کِنۍ گوٚو اوٚش جٲری۔ تٔمِس تہِ آسن زندگی منٛز ارمان، تٔمِس تہِ آسن زندگی منٛز خیالات، تٔمِس تہِ آسہِ زندگی منٛز کانٛہہ ایم تہٕ گول، مگر رۄبن چھُ ترٛوومُت آزمٲیشہِ منٛز۔ رۄبا، تٔمِس بچس تہِ کٔرزِ شفا، شفایہِ کامل کٔرزٮ۪س عطا، شفایہِ عاجل کٔرزٮ۪س عطا۔ یُس یتھ مجمس منٛز بیمار، تِمن تہِ دیٖزِ شفا، یِم باقین ہسپتالن منٛز بیمار، تِمن تہِ کٔرزِ شفا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. قال تعالى: فإن آمنوا بمثل ما آمنتم به فقد اهتدوا. وقال جل وعلا: إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من أعرض عن دين محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعادلوا عباد الله رحمكم الله. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون.